پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارتی وزیر اعظم فش نریندر مودی چھُ آزٲدی پسند کٲشرِس عوامس سزا دِنہٕ خٲطرٕ پننہِ مجرمانہٕ تہٕ وحشیانہٕ پالیسی دۄہ کھۄتہٕ دۄہ تیز کٔرِتھ۔ کٲشرِس عوامس خلاف چھُ فش نریندر مودی چانکیٲیی سٲزشن تحت تمہِ قٕسمٕکۍ وٲردات کران، یتھ پٮ۪ٹھ باضمیر بھارتی طبقہٕ تہِ افسوس کران چھُ۔ پہلگامُک فالس فلیگ آپریشن کرُن تہٕ امہِ پتہٕ امیُک الزام کٲشرٮ۪ن سرفروشن تہٕ پٲکستانس پتہٕ دِنہٕ پتہٕ جنگٕچ صورتحال پٲدٕ کرنس سۭتۍ سۭتۍ کٲشرِس عوامس خلاف نوٚو آپریشن کرُن چھُ انتہٲیی افسوسناک تہٕ قٲبلِ مذمت۔ پٔتمٮ۪ن کینٛژن دۄہن منٛز آیہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز قریباً 3000 نوجوان گرفتار کرنہٕ پتہٕ نامعلوم عقوبت خانن کُن نِنہٕ، ییٚلہِ زن لُکن ہٕنٛدۍ 36 گرٕ تباہ کرنہٕ سۭتۍ سۭتۍ قریباً نصف درجن کٲشِرۍ نوجوان فیک انکاونٹر منٛز شہید آیہِ کرنہٕ۔ اتھ سۭتۍ چھِ وٕچھان یہِ تہِ کہِ اپریل کِس رٮ۪تس منٛز آیہِ قریباً 31 کٲشرٮ۪ن ہُنٛد زٔمیٖن جایداد ضبط کرنہٕ۔ اسرٲیلی طرزِ وٲردات چھُ فاشسٹ نریندر مودی مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز اَوٕ باپتھ آزماوان، تاکہِ کٲشرٮ۪ن ہُنٛد یُس آزٲدی ہُنٛد جذبہٕ چھُ، یہِ سپدِ ختم تہٕ کٲشُر عوام کرِ بھارتس برونٛٹھ کنہِ سرنڈر۔ ییٚلہِ زن اقوام متحدہ چٮ۪ن تٲریٖخی قراردادن منٛز یہِ واضح اوس آمُت کرنہٕ کہِ کٲشُر عوام کرِ آزاد راے شُمٲری تحت پننہِ مستقبلُک فٲصلہٕ، تہٕ بھارتی حکمرانو تہِ ٲس عالمی برادری گواہ ٹھہرٲوِتھ ووٚنمُت کہِ کٲشرِس عوامس پٮ۪ٹھ آسہِ نہٕ آزاد راے شُمٲری ہٕنٛدِ حوالہٕ کُنہِ قٕسمُک کانٛہہ زور، زبردستی یا جبر۔ یِم وٲردات چھُ جنیوا کنونشن تہٕ اقوام متحدہ چٮ۪ن قراردادن ہٕنٛز سنگین خلاف ورزی۔ ضرورت چھےٚ امہِ کتھِ ہٕنٛز کہِ عالمی برادری یِیہِ برونٛٹھ کُن، خاص طور تِم عالمی ادارٕ یِم دُنیاہس منٛز انصاف، امن تہٕ آزٲدی ہٕنٛز کتھ کران چھِ، تِم نِن فاشسٹ نریندر مودی سٕنٛدٮ۪ن جرٲیمن ہٕنٛز نوٹس، بلکہِ پہلگام فالس فلیگ آپریشن حوالہٕ یِیہِ عالمی سطحُک غٲر جٲنِبدار کمیشن قٲیِم کرنہٕ، یُس امیُک تحقیقات کرِ، تاکہِ دۄد تہٕ آب سپدِ بیوٚن بیوٚن۔ اسہِ چھِ وۄمید یِہے کہِ فاشسٹ نریندر مودیَس پٮ۪ٹھ کھسہِ یہِ کیس، تِکیازِ 2002 منٛز گجراتس اندر گوجرا کانڈ کرنہٕ پتہٕ روٗد یہِ مُسلمانن خلاف امہِ قٕسمٕکۍ آپریشن کران، یُس زن عالمی برادری برونٛٹھ کنہِ أمۍ سٕنٛدٮ۪ن مُسلم دُشمن جرٲیمن ہُنٛد اکھ بوٚڑ ثبوٗت چھُ۔